بسم اللہ الرحمن الرحیم۔ رسول اللہ صلی اللہ علیہ وسلم پننِس گرس منٛز۔ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز زندگی ہُنٛد اکھ خاص پہلو چھُ یہِ کہِ سُہ چھُنہٕ پرائیویٹ تہٕ پبلک زندگی منٛز منقسم کینٛہہ، یعنی تِہنٛز زندگی ٲس نہٕ پرائیویٹ تہٕ پبلک الگ الگ کینٛہہ، بلکہِ یِتھۍ گرٕ نیٚبرٕ ٲسۍ، تِتھی ٲسۍ گرٕ أنٛدرٕ تہِ۔ حضور صلی اللہ علیہ وسلمن ہٕنٛز گھریلو تہٕ بیرونی زندگین منٛز ٲس واریاہ زیادٕ مطابقت۔ چنانچہ تِہنٛز نجی تہٕ گھریلو زندگی ٲس مٕژرٲیِتھ کِتابہِ ہِش۔ رسول صلی اللہ علیہ وسلمو کٔر نہٕ پنٕنۍ زندگی چھُپاونٕچ زٕہٕنۍ تہِ کوٗشِش، بلکہِ گرٕ والٮ۪ن، خٲدِمن اور نزدیٖکی لوٗکن اوسُکھ حُکم تھوٚومُت دِتھ کہِ حضور صلی اللہ علیہ وسلمن یتھ حالس منٛز تہِ وٕچھن، یہِ کینٛہہ کران ونان وٕچھن اور سُہ کرن تِم بغیر کُنہِ تأمل باقین نِش بیان۔ کٲنٛسہِ تہِ فردٕ سٕنٛز اندروٗنی خانہ زندگی چھِ تٔمۍ سٕنٛز شخصیتٕچ بہتریٖن عکاس تہٕ آیینہ دار آسان۔ واریاہ ممکن چھُ کہِ نیٚبرِم زندگی منٛز ییٚلہِ سُہ باقین انسانن روبرو آسان چھُ، سُہ چھُ تقدسُک پلو تہٕ جامہٕ زیب تن کران اور پننہِ شخصیت نِش مختلف صورتس منٛز چھُ پننِس پانس ظٲہِر کران، لیکن پننٮ۪ن گرٕ والٮ۪ن ہیٚکہِ نہٕ سُہ انہِ گٔٹِس منٛز تھاونس منٛز کامیاب گٔژھِتھ کینٛہہ، اس لیے کہِ تٔمۍ سٕنٛز تمام خوٗبی تہٕ تمام خٲمی چھِ تِہنٛزن أچھن برٛونٛہہ کنہِ آسان۔ اس لیے کٲنٛسہِ فردٕ سٕنٛز عظمت پرزناونہٕ تہٕ پرکھنہٕ خٲطرٕ چھِ بہتریٖن کسوٹی تہٕ بہتریٖن ترکٕر تٔمۍ سٕنٛز اندروٗنی خانہ مصروفیات آسان۔ یہِ پزِ وٕچھُن کہِ سُہ ییٚمہِ آیہِ باقین تقویٰ، دیندٲری، پرہیزگٲری ہُنٛد تبلیغ کران چھُ، اتھ پٮ۪ٹھ کوتاہ چھُ سُہ پانہٕ عمل کران اور پننہِ خاندارنہِ تہٕ شُرٮ۪ن اتھِ کوتاہ چھُ عمل کرناوان۔ ییٚمہِ دیٖنُک اقامتُک سُہ علم بردار آسان چھُ، پننِس گرس منٛز کتھ حدس تام چھُ سُہ قٲیِم کرنس منٛز کامیاب گوٚمُت۔ ییٚمہِ سادگی تہٕ قناعتُک، ایثار تہٕ قربٲنی، خلوص تہٕ للہیتٕکۍ فضٲیِل سُہ باقین برٛونٛہہ کنہِ بیان کران چھِ، تمِچ جھلک تٔمۍ سٕنٛز پننہِ گھریلو زندگی منٛز کتھ حدس تام چھِ اتھِ یِوان۔ اتھ کسوٹی پٮ۪ٹھ اگر أسۍ حضرت نبی صلی اللہ علیہ وسلمن ہٕنٛز حیات طیبہ پرکھو تہٕ سُہ چھُ عظمت کِس انتہٲئی اعلیٰ معیارس پٮ۪ٹھ اتھِ یِوان۔ خاندارنہِ چھِ عموماً خاندارن ہٕنٛدٮ۪ن رازن ہٕنٛز امانت دار آسان اور تِم چھِ تِہنٛز کمزوری چھُپاوان اور کوتاہین پٮ۪ٹھ پردٕ تراوان۔ لیکن ازواج مطہراتن ہُنٛد حال اوس یہِ کہِ تِمو حضور صلی اللہ علیہ وسلمن ہٕنٛدِ اجازت سان ٲسۍ تِم تِہنٛزِ خلوتُک اکھ اکھ معاملہٕ محفوظ تھاوان اور پوٗرٕ پزرٕ سان، امانت تہٕ دیانت سان کوٚرُکھ سُہ اُمتس تام منتقل۔ یِتھ پٲٹھۍ حضرت نبی صلی اللہ علیہ وسلمن ہٕنٛز اندروٗنی خانہ زندگی تہِ چھِ پننٮ۪ن تمام تفصیلاتن تہٕ جزئیاتن سان اسہِ برٛونٛہہ کنہِ۔ أسۍ ییٚمہِ آیہِ مستند معلوماتن ہٕنٛز روشنی منٛز چھِ یہِ چیٖز زانان کہِ حضرت رسول صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ پننٮ۪ن صحابہٕ صٲبن سۭتۍ گرٕ نیٚبرٕ ٲسۍ آسان تہٕ تِم کیٛاہ سرگرمی ٲسۍ انجام دِوان۔ یِتھے پٲٹھۍ چھِ أسۍ یہِ تہِ زانان کہِ ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم باقین انسانن ہٕنٛز نظرو نِش دوٗر پننِس خلوت کدس منٛز پننٮ۪ن ازواج مطہراتن تہٕ بچن درمیان ٲسۍ آسان تہٕ تِہُنٛد رہن سہن کمہِ آیُک اوس آسان۔ تِم کیٛاہ ٲسۍ کران، اور یِتھے پٲٹھۍ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز جلوتٕچ زندگی ہٕنٛدۍ پٲٹھۍ ہٮ۪کو أسۍ تِہنٛز خلوتٕچ زندگی تہِ پانس خٲطرٕ نموٗنہٕ بنٲوِتھ۔ اللہ تبارک و تعالیٰ دِیِن اسہِ تمامن حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز پننہِ زندگی منٛز پننہِ گرٕ نٮ۪برٕ تہِ اور پننہِ گرٕ أنٛدرٕ تہِ عمل کرنُک توفیق۔ آمین یا رب العالمین۔